السلام علیکم ورحمۃ اللہ وبرکاتہ۔ صفحہ نمبر 27۔ اَتھ پٮ۪ٹھ چھُ اکھ سوال آمُت دِنہٕ۔ مثال وٕچھِتھ بٔرِو دِنہٕ آمتیو ناوو سۭتۍ شکلن بۄنہٕ کِنۍ خٲلی جاے۔ مثال وٕچھِتھ بٔرِو دِنہٕ آمتیو ناوو سۭتۍ شکلن بۄنہٕ کِنۍ خٲلی جاے۔ مثال کُن چھِ نظر تھاوٕنۍ۔ اَمہِ پتہٕ چھِ بۄنہٕ کِنۍ آمژٕ شکلہٕ دِنہٕ تہٕ یِمن سارنٕے شکلن چھُ پنُن پنُن ناو دیُن۔ یِتھ کٔنۍ زن مثال چھُ ہٲیِتھ، یہِ چھُ شکل، اَتھ چھُ پنُن ناو دِتھ دوات۔ یِتھَے کٔنۍ چھِ باقی ناو تہِ اَسہِ دِنہٕ آمٕتۍ۔ چھٔتٕر چھُ، حٲکِم چھُ، ڈوٚنٛگ چھُ، دوات چھُ، دَچھ چھُ، خرگوش چھُ۔ یِم چھِ پن پننٮ۪ن شکلن سۭتۍ، پن پننٮ۪ن شکلن بۄنہٕ کِنۍ لیکھٕنۍ۔ کٔرۍزیو تُہۍ پانَے تہٕ لیکھزیو کاپی پٮ۪ٹھ۔ اَمہِ پتہٕ چھِ اَسہِ بیٛاکھ اکھ موٗل اَچھر زال۔ زال سۭتۍ ذخیٖر۔ زال، زال سۭتۍ ذخیٖر، ذخیٖر وُچھ۔ زال سۭتۍ ذخیٖر، ذخیٖر وُچھ۔ ذخیٖر چھِ أسۍ وَنان گۄدامَس یا تَتھ جایہِ ییٚتہِ ہسا أسۍ پَنُن سٹاک جمع تھاوو کٔرِتھ۔ اَتھ چھِ أسۍ اُردو پٲٹھۍ ذخیٖرہ تہِ وَنان۔ زال سۭتۍ ذخیٖر، ذخیٖر وُچھ۔ اَمہِ پَتہٕ وٕچھو أسۍ اَتھ منٛز کُس کُس موٗل اَچھر چھُ استعمال گوٚمُت۔ یَتھ منٛز چھُ زال، خے، یے تہٕ رے۔ گوٚو ذخیٖر۔ ییس بۄنہٕ کَنہِ یُس یہِ نِشان چھُ آمُت ترٛاونہٕ، یہِ چھِ زیٖٹھ زیر۔ زالَس پٮ۪ٹھ کَنہِ یُس نِشان چھُ، یہِ چھُ زبرِ ہٕنٛز آواز۔ یُس رییَس بۄنہٕ کِنۍ نِشان چھُ، یہِ چھُ زیرِ ہٕنٛز آواز یا زیرِ ہٕنٛز علامت۔ زال، خے، یے، رے، ذخیٖر، واو، چھ، وُچھ، ذخیٖر، وُچھ۔ یِم پیج نمبر 26ٕکۍ یِم پارٹ لیکھزیو تہٕ یِم سوٗزیو اساینمنٹٕکۍ طور پٮ۪ٹھ میٲنِس نمبرَس پٮ۪ٹھ۔